بیٛاکھ کَتھ باتھ کٔر لُکو ڈِمانڈ کہِ یِم سا پٔتمہِ ؤری تۄہہِ پٕلان دِتۍوٕ فروری مارٕچ 2021 منٛز، تِم پٕلان کیٛازِ وٲتۍ نہٕ، تِم کامہِ کیٛازِ گٔے نہٕ، تہٕ تُہۍ کَتھ چھِو نٔے نٔے پٕلان دِوان؟ نٔے نٔے پٕلان، اَسہِ کیٛازِ چھِو تُہۍ اَسہِ لُکَن دھوکہٕ دِوان؟ یِم چھِو نۄمہٕ بُزرگو ووٚنوٕ تۄہہِ، یِم بِہِتھ چھِ۔ بدقٕسمتی ہٕنٛز مُقام چھُ یہِ، یُس زَن پٔتمہِ لَٹہِ اَسہِ PRI آو اَسہِ کیپیکس بجٹ، تَمیُک سُہ یُس زَن سُہ پٕلان بَنوو اَسہِ، سُہ بَنوو اَسہِ بَڑٕ جلدی منٛز، تِکیٛازِ ڈی سی صٲبَن، ایڈِشنل ڈی سی صٲبَن ووٚن کہِ تُہۍ دِیِو سا یہِ پٕلان جلدی پَہمَتھ۔ تَمہِ ساتہٕ گٔے نہٕ أسۍ گرٛام سبھا ٹھیٖک پٲٹھۍ کینٛہہ، تہٕ یَتھ منٛز کینٛہہ کامہِ اَسہِ لیپٕس، کینٛہہ پونٛسہٕ لیپٕس گٔے۔ DPO آفسہٕ کم ذِمہٕ دار اَتھ، یِم نہٕ یِم پٕلان چھِ واپس بلاکن سوزان، جلدی کٲم گژھِ ہا تہٕ نتہٕ گژھن لیپٕس یِم مارچس منٛز پونٛسہٕ۔ تُہۍ کیٛاہ قدم تُلِو وۄنۍ اَمہِ خٲطرٕ؟ تۄہہِ چھو یہِ پتہ کہِ اَسہِ ٲس بٔڑ بارٕ پرابلم ACD آفسہٕ۔ اَسہِ اوس ACD، سُہ اوس اَسہِ پُلوٲمِس تہٕ شُپینَس تہِ۔ تٔمِس اوس نہٕ خاص ٹایم میلان کینٛہہ۔ میلان کینٛہہ۔ سُہ اوس 4، 6 دۄہَن، 5 دۄہَن اوس آسان سُہ شُپین، اَکہِ دۄہ اوس یِوان سُہ پُلووم۔ تہٕ شُکُر چھُ اللہ تعالیٰ ہَس کُن کہِ اَسہِ آو پَنُن ACD، یِہُس گژھن نہٕ تِم پرابلمٕز کینٛہہ۔ نہ، ڈسٹرکٹ پنچایت آفسر، DPO، تِمن نِش چھِ 48 FC یِکۍ یِم پٕلان، تِم کیٛازِ چھِنہٕ تۄہہِ بلاکن یِوان؟ تُہۍ کیٛاہ کٔرِو اَمہِ خٲطرٕ؟ تَمِچ کَتھ چھِ اَسہِ اوترٕ ڈی سی صٲبَس سۭتۍ تُجمٕژ کہِ تٔمۍ ووٚن کہِ أسۍ سوزو تۄہہِ سُہ پٕلان واپس جلد از جلد۔ یہِ ٲس گرٛام سبھا میٖٹِنٛگ یَتھ مۄہنِج علاقَس منٛز آز چلان۔ یِم ٲسۍ سرپنچ یِم کَتھ باتھ کران۔ لُکو کٔر یِمَن یہِ ڈِمانڈ، تُہۍ چھِو پٕلان نِوان، پَتہٕ چھَنہٕ تِم کامہِ گژھان کِہیٖنۍ۔ واریاہ کٔر یِمو لُکو ڈِمانڈ کہِ اُمید چھِ یَتھ ؤریَس منٛز کَرِ سرکار یِہٕنٛز یِم ڈِمانڈ پوٗرٕ، یِم سارے کامہِ گژھن۔ سٲنۍ تہِ چھِ سرکارَس یِہوٚے اپیٖل، یِم تُہۍ پٕلان بَناوان چھِو، یِم گژھن پَتہٕ جلد سے جلد واتٕنۍ، کٲم گژھِ گژھٕنۍ تہٕ لُکَن گژھن نہٕ، گرٛام سبھاہَن پٮ۪ٹھ چھُ یِمَن بھروسَے ڈَلان، کیٛازِ ییٚتہِ کٔر واریاہ شکایت کہِ یِم گرٛام سبھا چھِ کران، پَتہٕ نہ سا چھَنہٕ کامے یِوان۔ خدا حافظ مۄہنِج علاقہٕ پٮ۪ٹھ۔